الله الرحمن ورفعنا لك ذكرك۔ یہِ آیہِ چھِ سارنٕے، سارنٕے چھا یاد؟ پروردگار فرماوان قرآن مجیدس منٛز، ورفعنا، نہ بڑِ بڑِ، ورفعنا لك، اے محبوب، اسہِ کٔر چٲنۍ ذکر بلند۔ نہ بڑِ بڑِ، اے محبوب، اسہِ کٔر چٲنۍ ذکر۔ یہِ کُس ونان؟ نہ جواب ٲسِو دِوان، یہِ کُس ونان؟ خداے ونان کس؟ پننِس حبیبس، اے حبیب، اسہِ کٔر چٲنۍ ذکر۔ خدا کۭتیاہ چھِ؟ نہ بڑِ بڑِ، خدا کۭتیاہ چھِ؟ اگر بہٕ دِمہٕ تۄہہِ مثال، مےٚ ہسا کٔر ییٚمِس شخصہٕ سٕنٛز ذکر بلند، فلٲنۍ جایہِ اوسُس بہٕ چٲنۍ تذکر۔ اگر بہٕ کُنُے زوٚنُے آسہٕ، بہٕ کیٛاہ وَنہٕ أمِس؟ مےٚ کٔر، بہٕ اوسُس چون تذکر کران فلٲنۍ جایہِ۔ اگر أسۍ جماعت کِس صوٗرتس منٛز آسو، پتہٕ آسو أمِس شخصہٕ سُنٛد ذکر کران، مےٚ کیٛاہ چھُ وَنُن؟ کتھ سمجھزیو بہٕ کیٛاہ وَنہٕ۔ آیہ کریم کُس کوٚر مےٚ کوٹ؟ بہٕ کیٛاہ وَنہٕ؟ اَسہِ کٔر چٲنۍ ذکر۔ گوٚو فرق کیٛاہ گٔے؟ مےٚ کٔر چٲنۍ ذکر بلند یا اَسہِ کٔر؟ اَتھ منٛز باسیٛاو ژےٚ فرق کینٛہہ؟ کیٛاہ؟ اکھ جمع۔ عربی واحد، تثنیہ، جمع۔ واحد أکِس ونان، تثنیہ دۄن ونان، جمع گوٚو ترٛےٚ، بیٛاکھ گوٚو جمع الجمع، یعنی یتھ نہٕ کانٛہہ۔ پروردگار فرماوان، ورفعنا لك ذكرك، اے محبوب، اسہِ کٔر چٲنۍ ذکر بلند۔ خدا کۭتیاہ؟ توجہ تھٲوزیو، اگر تُہۍ توجہ اورٕ یورٕ کوٚر، تیٚلہِ یی نہٕ سمجھس منٛز کِہیٖنۍ۔ خدا کۭتیاہ؟ پروردگارا، ژےٚ پننہِ وحدانیت متعلق سورُے سورہ شریف کوٚرُتھ نٲزِل۔ پروردگار فرماوان، قل هو الله أحد۔ ولم يكن له كفوا أحد۔ خدا چھُ کُنُے، خدا چھُ یکتا، خدا چھُ تنہِ تنہا، نہٕ زاس کانٛہہ، نہٕ زیٚیسی کانٛہہ۔ یعنی پروردگار فرماوان، بہٕ چھُس اکھ، بہٕ چھُس، توجہ، بہٕ چھُس۔ مگر پروردگارا، چونُے قرآن سورہ شریف سورُے نٲزِل کوٚرُتھ ژےٚ۔ یورٕ چھُکھ ژٕے ونان، بہٕ چھُس تنہِ تنہا، بہٕ چھُس یکتا، بہٕ چھُس اکیلا۔ مگر ژٕے چھُکھ فرماوان، ورفعنا لك ذكرك، اے محبوب، اسہِ کٔر چٲنۍ ذکر۔ ییٚتٮ۪تھ جایہِ، یتھ جایہِ کوٚرُن جمعُک صیغہٕ استعمال، ہُتھ جایہِ کوٚرُن بہٕ چھُس کُنُے، یکتا، تنہِ تنہا۔ وۄنۍ یہِ کتھ یِتھ کٔنۍ سمجھس منٛز، وۄنۍ تھٲیزیو توجہ۔ پروردگارا، ژٕے کُنُے چھُکھ، ژٕے یکتا چھُکھ، ژٕے اکیلا چھُکھ، مگر ییٚلہِ نبی سٕنٛز وٲرۍ آیہِ أمۍ سٕنٛدِ ذِکرٕچ، اتہِ چھُکھ نہٕ ژٕ پننہِ تنہٲیی ہُنٛد اظہار کران کینٛہہ، بلکہِ اتہِ چھُکھ ژٕ فرماوان جمع الجمعُک صیغہٕ فرماوان، ورفعنا لك ذكرك، اے محبوب، اسہِ کٔر چٲنۍ ذِکر۔ گویا واریاہ چھُ، خدا چھُنہٕ کُنُے اتٮ۪تھ نسن، اتھ جایہِ چھِ أمۍ جماعت کٔرمٕژ کھڑا، اتھ جایہِ چھِ أمۍ کٔرمٕژ۔ یہِ کُس جماعت چھِ؟ العلماء الثلاثون۔ ترٛےٚ قٕسم چھِ علماءن۔ اکھ گٔے سُہ جماعتھا یُس ظٲہِر چھُ زانان، مرحبا، یُس۔ بیٛاکھ گٔے سُہ جماعتھا یُس بٲطِن چھُ زانان۔ کٔژ گٔے؟ بیٛاکھ گٔے سُہ جماعتھا یُس ظٲہِر تہِ زانان تہٕ۔ وۄنۍ یِمہٕ بہٕ قرآنِ مجیدس کُن۔ کتھ سمجھزیو، ولی کٲملن ہٕنٛز شان تہٕ عظمت کیٛاہ چھِ۔ تۄہہِ آسہِ ساروِیو یہِ واقعہ بوٗزمُت، حضرت خواجہ خضر علیہ السلام تہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ ووٚننس، کھس نایہِ۔ حضرت یوشع بن نونن تہِ تُل سۭتۍ، پروردگار، بہٕ چھُسن سُہ یژھان یُس ظٲہِر تہِ زانہِ، بٲطِن تہِ زانہِ۔ تٔمِس شخصہٕ سُنٛد مُلاقات چھُس کران۔ پروردگار چھُس فرماوان، گنٛڈ پنُن رختِ سفر، یتھ جایہِ زٕ دٔریاو میلنَے، تتھ جایہِ گژھِ چون مُدا۔ تتھ جایہِ گژھِ چون مقصد۔ سۭتۍ چھِ خلیفہ حضرت یوشع بن، نہ بڑِ بڑِ، سۭتۍ چھِ حضرت یوشع بن۔ فرمووُن پننِس خلیفس کُن، اے یوشع، وۄتھ، ژٕ رَٹھ تہٕ سفر گنٛڈ۔ اہن حظ، کوتاہ دوٗر چھُ سفر گژھُن؟ ووٚننس، تتھ چھِنہٕ شُمارا۔ کھٮ۪ن چٮ۪نُک سامانا تُلوا سۭتۍ؟ کہِ اہن سا تُل۔ ووٚننس، کیٛاہ حظ تُلو؟ ووٚننس، گژھ بازر، بازرٕ اَن کینٛہہ گاڈٕ مٔلۍ، یِمے تل۔ یِمن گاڈن کر گۄڈٕ گنہِ، پتہٕ تلُکھ، پتہٕ برُکھ کُنہِ بانس منٛز، بر کُنہِ گٔٹھرِ منٛز تہٕ وۄتھ نیر۔ چونکہ حضرت یوشع بن نونن کوٚر حضرت موسیٰ سٕنٛدِ حُکمہِ مُطابق یی۔ رکتہِ سفر گوٚنڈُن، کھٮ۪ن چٮ۪نُک غذا تُلُن سۭتۍ۔ حضرت موسیٰ چھِ برٛونٛہہ برٛونٛہہ پکان، یوشع بن نون چھُ۔ جایا وٲژ، یتھ پلس نِش آرام ترٛوو حضرت موسیٰ علیہ السلامن، بیٚیہِ حضرت یوشع بن نونن۔ آرام چھِ ترٛٲیِتھ، یُس گاڈ مٔلۍ ٲسٕکھ أنۍمٕژ، یُس تٔجمٕژ ٲسٕکھ پننیو دستِ مُبارکو سۭتۍ، پھل ٲسہَس کٔرمٕژ پننیو دستِ مُبارکو سۭتۍ، یِہوٚے گاڈ چھِ زِندٕ گژھان، یہِ چھِ دِوان پنُن پان دٔرِتھ کتھ منٛز؟ سمجھزیو کتھ۔ یہِ چھُ قرآن، اتھ ما متعلق کٲنٛسہِ۔ اہن ماجرٕ کیٛاہ؟ یہِ گاڈ پھل واجی ٲس، نیُک نیُک کٔرِتھ ٲس، تٔلِتھ ٲس۔ عقل چھِنہٕ مانٲنی، ممٕژ گاڈ، پھجمٕژ گاڈ، تٔجمٕژ گاڈ گژھِ زِندٕ بیٚیہِ۔ أمِس منٛز یی زُو، یہِ تُلہِ وۄٹھ، یہِ دی پنُن پان دٔریاوس منٛز دٔرِتھ۔ ییٚلہِ صُبح ووٚتھ، حضرت موسیٰ درٛاو۔ یُس حضرت موسیٰ فرماوان حضرت یوشع بن نونس، وقت گوٚو ژیر، کھٮ۪ن چٮ۪نُک سامان تُجہِ۔ أمِس پیوٚو یاد، مےٚ ٲسۍ کھٮ۪ن چٮ۪نُک سامان اوس سۭتۍ، تتھ کیٛاہ گوٚو؟ ییٚلہِ بانہٕ مٕژرووُن، ووٚننس، موسیٰ، ژٕ کیٛاہ چھُکھ ژھاران؟ پھلٲنۍ جایہِ ٲسۍ أسۍ آرامس۔ سۄ گاڈ گٔے زِندٕ، تٔمۍ تُج وۄٹھ تہٕ پنُن پان دیُتُن کتھ منٛز دٔرِتھ؟ مرحبا، کتھ منٛز دیُتُن دٔرِتھ؟ دوٚپنس، یوشع، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تتھ جایہِ؟ یہِ چھُ قرآن۔ کوہ مارانس پٮ۪ٹھ چھُ حضرت سلطان العارفین شیخ حمزہ مخدومی رحمت اللہ تعالیٰ علیہ۔ خلیفہ کُس چھُس؟ نہ، زور سے۔ بہٕ پکہٕ ٹرٛوٗ the قرآن۔ قرآن نٮ۪بر آسہٕ نہٕ بہٕ کِہیٖنۍ۔ خلیفہ کُس چھُس؟ آز پیٖر ونان بابا داوود خاکی، سُہ آے داوود خاکی۔ آز چھِ پیٖر ونان، آز کھیاوناوُکھ نا پیٖرس گاڈِ ہنا، مگر سُہ گاڈ کرکھ نا پننیو اتھو سۭتۍ تیار، سُہ تلکھ نا پننیو اتھو سۭتۍ، واتناوکھ در دربارِ حضرت سلطان العارفین۔ ییٚتہِ ٲس نہٕ گاڈ کھٮ۪نُک مُدعا تہٕ مقصد، یہاں کچھ اور سبق لینا تھا۔ چونکہ حضرت بابا داوود خاکی ییٚلہِ بازر گٔے، بازر أنِکھ گاڈ مٔلۍ، پنُن گرٕ واتنووُکھ، پننیو اتھو سۭتۍ کوٚرہس نیُک نیُک، پننیو اتھو سۭتۍ تٔجِکھ، بٔرٕکھ بانس منٛز۔ نِنہِ کوٚت چھُ؟ نہ، بڑِ بڑِ، نِنہِ کوٚت چھُ؟ کوہ مارانس پٮ۪ٹھ ییٚلہِ درٛاے تیار کٔرِتھ یہِ گاڈ، سلطان العارفین سٕنٛدِس دربارس منٛز ییٚلہِ بابا داوود خاکی ووت، پیٖرن فرمونس، ووٚننس، "ہے داوود خاکی، یہِ مےٚ ووٚنمے تہِ کوٚرتھا؟" "اہن حظ حضرت، کوٚرُم حظ۔" "کیٛاہ کوٚرُتھ؟" ووٚننس، "بازر گوس، بازر أنِم گاڈ پانے مٔلۍ، تٔمۍ سٕے کوٚرُم نیُک نیُک پننیو اتھو سۭتۍ، پننیو اتھو سۭتۍ تٔجِم تہٕ بانس بٔرٕم۔" ووٚننس، "اے بابا داوود خاکی، کتہِ چھے؟" ووٚننس، "حضرت، یہِ حظ چھِ حٲضِر۔" ووٚننس، "ادٕ کھولان کیازِ چھُکھ نہٕ؟" بابا داوود خاکی عرض کران، "میانہِ پیٖرٕ، بہٕ حظ چھُس تُہنٛدِس حُکمس پراران۔ تُہۍ فرمٲیِو نا حُکم تاکہِ بہٕ کرہاو تۄہہِ برونٛہہ کنہِ پیش۔" پیٖر فرماوان، ونان چھُس، "ادٕ پراران کتھ چھُکھ؟" ووٚننس، "کھول۔" ییٚلہِ بابا داوود خاکی اتھ بانس ڈکنہٕ تُلان تھوٚد، یہِ گاڈ آسان کران اتھ بانس منٛز چھۄرٕ چھۄرٕ۔ کیٛاہ آسان کران؟ گاڈ کیٛاہ ٲس؟ گاڈ کیٛاہ ٲس؟ تٔلِتھ، نیُک نیُک کٔرِتھ۔ وۄنۍ ٲس کھیٚنی یٲژاہ حضرت سلطان العارفینس۔ ترٛیش کس چھِ؟ توجہ تھٲیِو مےٚ کُن۔ وۄنۍ ووٚتھ پیٖر حضرت بابا داوودی، کتھ سمجھزیو۔ ووٚننس، ژےٚ وَنے مےٚ گاڈ انٕنۍ تیار کٔرِتھ۔ ژےٚ وَنے مےٚ گاڈ انٕنۍ، تاکہ از کرِ تناول چون پیٖر۔ یورٕ ووٚتھ حضرت بابا داوود خاکی، ووٚننس، میانہِ پیٖر، بہٕ لگے بلاے۔ بہٕ حض گوس بازر، بازرٕ حض أنِم گاڈ پانے مٔلۍ۔ تشریف تھٲیِو 1 منٹ۔ حضرت۔ 1 منٹ۔ نمازِ پتہٕ بٲگرٲیِو۔ نہ، نہ، وۄنۍ تھٲیِو، ٹایم چھُ واریاہ کم۔ بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ انصافی کٔرِتھ اَتھ سۭتۍ۔ صلى الله عليك يا رسول الله وسلم. الله صلى الله عليك يا رسول الله. شمع رویس تُلِو نقاب۔ خلوتن چٲنۍ کوٚرہا عاشقن سوٗر، سوٗر چھُم مےٚ للوُن عذاب یخنا اللہ۔ اہن حض میانہِ پیٖر، بہٕ حض گوس پانے بازر تہِ بازرٕ أنِم گاڈ مٔلۍ، پانے تٔجِم، پانے پھلرٲوٕم، پانے بٔرٕم یتھ بانس منٛز۔ ییٚلہِ ووتُس چٲنِس دربارس منٛز، مےٚ نہ حض چھُنہٕ پَیی یہِ کیٛاہ ماجرٕ تہٕ یہِ کیٛاہ حال چھُ۔ اہن حض، بہٕ کتہِ کرا پننِس پیٖر سٕنٛدِس فرمانس ادلا بدلی؟ بہٕ کتہِ اناو چٲنِس دربارس منٛز زِندٕ کاڈ؟ بلکہِ حُکم اوسُم چونُے تیار کٔرِتھ ان۔ مےٚ حض أنۍ تیار کٔرِتھ۔ یورٕ ووٚتھ حضرت سلطان العارفین، ووٚننس، بابا داوود خاکی، ون ییٚلہِ گاڈ بازرٕ أنِتھ، ییٚلہِ گاڈ پھلرٲوِتھ، ییٚلہِ گاڈ تٔجِتھ، ییٚلہِ بانس بٔرِتھ، ییٚلہِ درٛاکھ پننہِ گرِ پٮ۪ٹھ میٲنِس دربارس کُن، ون کانٛہہ تِژھ عملہ ما کٔرٕتھ؟ توجہ۔ ون تِژھ عملہ ما کٔرٕتھ؟ عرض کوٚرُن، حضرت، مےٚ نہ حض کٔر نہٕ تِژھ کانٛہہ عملہ۔ اہن حض، نمازِ زٕ رکٲژ پرٮ۪م، پنُن معموٗل یہِ چھُم تہِ کوٚرُم برابر۔ حضرت، پتہٕ درٛاس تُہنٛدِس دربارس کُن۔ نہ، نہ، میانہِ مُریٖد، یاد کر، کانٛہہ تِژھ عملہ ما کٔرٕتھ؟ بابا داوود خاکی چھُ پانس زوٚن دِوان، مےٚ ما کٔر کانٛہہ؟ یاد آ چھُنہٕ پٮ۪وان کینٛہہ۔ سلطان العارفین فرماوان، نا، بیٚیہِ دِ زوٚن، کینٛہہ تِژھ عملہ ما کٔرٕتھ؟ یورٕ ووٚن حضرت بابا داوود خاکین، ووٚننس، اہن حض حضرت، حسبِ معموٗل، حسبِ معموٗل، یہِ میون دۄہے رُٹیٖن چھُ۔ ییٚلہِ گرِ درٛاس، یہِ گاڈ بٔرٕم تیار کٔرِتھ اتھ بانس منٛز۔ ییٚلہِ وۄنۍ درٛاس کوہہِ مارانس کُن، بس وِرد اوسُم یِہوٚے، سبحانک ما عبدناک حق عبادتک۔ سبحانک ما عرفناک حق معرفتک۔ بمعرفتک۔ ووٚننس، بابا داؤد خاکی، بس کر، قسم چھُم تس پروردگار عالمین سُنٛد، یس سٕنٛدِس قدرتس منٛز میون جان چھُ۔ یُس وظیفہٕ ژےٚ پوٚرمُت چھُے حضرت شاہ ہمدان صٲبُن، یتھ ناو چھُ اورادِ، نہ زور سے، یتھ ناو چھُ اورادِ۔ ووٚننس، یتھ ممتِس چیٖزس پٮ۪ٹھ اورادِ فتحیُک ورد یی کرنہٕ، وہ چیز ممات نہیں رہتی ہے، بلکہ اس کو حیاتی ملتی ہے۔ کمہِ سۭتۍ؟ نہ کمہِ سۭتۍ؟ ووٚننس، یہِ گاڈ کتہِ، اگر ژٕ اتھ ژیٚٹِنۍ تہِ بناوہاکھ۔ آز ترٛوو اسہِ سُے اوراد پننیو مٔشیٖدو نٮ۪بر۔ گاہ بے گاہ کُنہِ جایہِ 100 مٔشیٖدِ منٛز أکِس جایہِ چھِ یِوان اورادِ فتح پرنہٕ، ورنہ کہیں نہیں۔ ہم اپنے اعتقاد کو بھول چکے ہیں۔ بوز وۄنۍ۔ امہِ پتہٕ چھُس فرماوان سلطان العارفین، ووٚننس، میانہِ مُریٖدا، چٲنِس پیٖرس نہ ٲس نہٕ دراصل یہِ گاڈ کھیٚنۍ کینٛہہ۔ کیازِ اسہِ حظ چھُ گۄڈٕنیتھٕے پنُن نفس ختم کوٚرمُت۔ سون دل نہ چھُنہٕ تڑپان یِمن چیٖزن پٮ۪ٹھ، نہ توجہ، سون دل نہ چھُنہٕ تڑپان یِمن چیٖزن پٮ۪ٹھ کینٛہہ۔ ییٚلہِ بازر درٛاے اکہِ دۄہ حضرت سلطان العارفین، اتہِ وٕچھِن ریڈِ پٮ۪ٹھ قسم بہ قسم یِم دچھ، یِم دٲن، دلن کوٚرنس وۄٹہٕ وۄٹہٕ، یِتھ کٔنۍ اچھا ہے، یہِ دچھِ گُر نہ کھٮ۪مہٕ ہاو، یہِ دٲن پھلیا نہ کھٮ۪مہٕ ہاو۔ اکہِ لٹہِ دیُتنس، دوٚیمہِ لٹہِ ییٚلہِ بیٚیہِ تڑپیاس یہِ دل، امہِ پتہٕ بٔرٕن اڑٕ دٔد زِنہِر پننِس یتھ دہنہِ مُبارکس۔ ووٚننس، اے دل، یِمن چیٖزن پٮ۪ٹھ ژٕ تڑپان چھُکھ، چون انجام، چون سبق چھُ یِہوٚے، تاکہِ دوبارٕ تڑپکھ نہٕ ژٕ۔ ووٚننس، میانہِ مُریٖدا، دراصل ونے بہٕ کتھ۔ ووٚننس، مجھے یہ ظاہر کرنا تھا۔ ییٚلہِ کانٛہہ موٚمُت چیٖز کٲنٛسہِ ولی کٲمِل سٕنٛدِس دربارس منٛز چھُ واتان، ییٚلہِ کانٛہہ، نہ توجہ تھٲیِو، ییٚلہِ کانٛہہ موٚمُت چیٖز کٲنٛسہِ ولی کٲمِل سٕنٛدِس دربارس منٛز چھُ واتان، ییٚلہِ ولی کٲمِل سٕنٛز نگاہہِ مُبارک تتھ موٚمتِس چیٖزس پٮ۪ٹھ چھِ پٮ۪وان، وہ چیز ممات نہیں رہتی ہے، بلکہ اس کو حیاتی ملتی ہے۔ ووٚننس، یہ میری نگاہ کرم ہے۔ یِم ژےٚ اتھ گاڈٕ یِم ژےٚ تیار کٔرِتھ آسے انِمٕژ، ییٚلہِ سلطان العارفینٕنۍ نظر پیٚیہِ اتھ کُن، یہِ چیٖز روٗد نہٕ موٚمُت، مرحبا، یہِ چیٖز روٗد نہٕ موٚمُت، بلکہِ اتھ چھِ میلان حیٲتی۔ آز چھِ أسۍ یتھ سید چنگال الدین رحمت اللہ تعالیٰ علیہ سٕنٛدِس دربارس منٛز۔ واریاہ آسن تِم ونان، ہے، یِم چھِ یہِ فضوٗل خرچی کران، ڈیڈِ گنڈان، زوٗل کران، مجلس بُلاوان۔ دراصل تِم چھِ وٕچھان کٕمو چشمو؟ یِمو چشمو ابو جہلن وٕچھ رسول تاجدار۔ یِمو أچھو وٕچھ عتبہن رسول تاجدار۔ یِمو أچھو وٕچھ شیبہن رسول تاجدار۔ ابا بکر صدیق صدیق بن گئے میرے رسول کو دیکھ کر، مگر ابو جہل لعین لعین رہا، ابو لہب لعین رہا۔ یس ووٚن پروردگارن، تبت یدا ابی لہب و تب۔ کیازِ تِمو وٕچھ نا رسول تاجدار۔ کتھ سمجھزیو، مثال دِمہٕ بہٕ۔ بٕتھِ کَنۍ چھِ شیٖشہٕ۔ مرحبا، کیٛاہ چھِ؟ کرٛہُن اِنسان وٕچھِ اَمہِ شیٖشہٕ منٛز، أمِس کیٛاہ ہایہِ شیٖشہٕ؟ نہ، بڑِ بڑِ ؤنِو۔ سفید اِنسان وٕچھِ، أمِس کیٛاہ ہایہِ؟ شیٖشہٕ ما ہاوِ اَپُز، بلکہِ أمِس یُس یِتھ کٔنۍ تھاوو برونٛہہ کَنہِ یہِ شیٖشہٕ ہاوِ ہو بہو۔ ابو جہل لعینہ ووٚنُس، محمد بن عبداللہ، مےٚ نہ حض وُچھ نہٕ معاذ اللہ تۄہہِ ہیوٗ دُنیاہَس منٛز بدصوٗرتھٕے کانٛہہ۔ نبیَن فرمونس یورٕ واپس، صدقت، ژٕ چھُکھ پوٚز ونان۔ ژٕ چھُکھ۔ یورٕ آیہِ حضرت ابا بکر صدیق، ووٚننس، میانہِ تاجدار، مےٚ نہ حض وُچھ نہٕ دُنیاہس منٛز ژےٚ ہیوٗ حسین جمیٖل کٕہٕنۍ۔ رسول تاجدارن فرمونس، صدقت یا ابا بکر، ژٕ چھُکھ پوٚز ونان اے ابا بکر۔ صحابہ ٲسۍ بوزان، ہُمۍ سُنٛد تہِ بوٗزُکھ، ییٚمۍ سُنٛد تہِ بوٗزُکھ۔ عرض کوٚرُکھ رسول تاجدارس کُن، ووٚننس، ٹاٹھہِ نبی أسۍ لگوے قربان۔ ابو جہلن تہِ ؤنۍ کتھا، تٔمِس ووٚنوُ پوٚز چھُ ونان۔ ابا بکر صدیقن تہِ ؤنۍ کتھا، أمِس تہِ ووٚنوُ تُہۍ چھِو پوٚز ونان۔ وۄنۍ چھا ابو جہل پوٚز یورٕ کِنہٕ ابا بکر صدیق؟ ووٚننس، اپُز ووٚن نہٕ، اپُز ووٚن نہٕ، پوٚز ووٚن ہُمۍ تہِ، پوٚز ووٚن۔ اہن حض، رسول تاجدار اسہِ سمجھاوُکھ نا کِتھ کٔنۍ؟ یورٕ فرمو رسول تاجدارن، میں مثل آئینہ ہوں، میں مثل آئینہ ہوں، بہٕ چھُس شیٖشہٕ۔ ابو جہل چھِ اللہ تعالیٰ ہن کٔرمٕژ رویہِ سیٲہی، تٔمۍ وُچھنس بہٕ شیٖشہٕ منٛز، تٔمِس کیٛاہ آو بوزنہٕ؟ نہ، کتھ آیہِ نہٕ شاید سمجھس منٛز۔ ابو جہلس چھِ اللہ تعالیٰ ہن رویہِ سیٲہی کٔرمٕژ، اس نے آئینے میں دیکھا تو نظر کیا آیا؟ ابا بکر نے آئینے میں دیکھا حسین و جمیل، اس کو وہی نظر آ گیا۔ موضوع چھُ واریاہ، اتھ نیران شاکہٕ، اگر بہٕ کرٕ راتھ تہِ لگہِ مےٚ ییٚتہِ نسن۔ ییٚلہِ ہجرت کٔر رسول تاجدارن مکہ پٮ۪ٹھ، اختصارن منٛز چھُس کینٛہہ ٹُکھ تۄہہِ برونٛہہ کنہِ بیان کران۔ مدیٖنہٕ کیو لوٗکو اوس نہٕ نبی وُچھمُت بظٲہِر، تِم ٲسۍ انتظارس رسول تاجدارس۔ أتۍ چھِ کھٔتمٕتۍ بالہٕ ٹھیٚنگس پٮ۪ٹھ۔ آز انہِ تشریف رسول تاجدار۔ ییٚمہِ دۄہ وُنہِ جلوٕ گر گٔے رسول تاجدار، مدیٖنہٕ کٮ۪ن لوٗکن لٔج پتہ، ابا بکر صدیق چھِ سۭتۍ سۭتۍ رسول تاجدارس۔ مگر مدیٖنہٕ کٮ۪ن لوٗکن لوٚگ دھوکہ، تِمو اوس نہٕ نبی وُچھمُت کینٛہہ، تِمو زون نبی حضرت ابا بکر، تِمو زون یِہوٚے چھُ نبی۔ یِم آیہِ دوران دوران نالہٕ مَتہِ روٚٹُکھ حضرت ابا بکر صدیق۔ ابا بکر صدیقن زون، مدیٖنہٕ کٮ۪ن لوٗکن ہا لوٚگ دھوکہ، یِمن ہا چھُس باسان شاید نبی چھُس۔ أمۍ تُل پننیو شانو مبارکو پٮ۪ٹھ ردایہِ مبارک، یعنی رُمال، یہِ لوٚگ واو کرنہِ رسول تاجدار سٕنٛدِس رویہِ مبارکس، تاکہ ہُمن لگہِ پتہ نبی چھُس نہٕ بہٕ کینٛہہ، نبی چھُ۔ کتھ سمجھزیو۔ صحابو کوٚر عرض، یا رسول اللہ، اہن حض ابا بکر، اسہِ ؤنۍ تو مدیٖنہٕ کٮ۪ن لوٗکن کیازِ لوٚگ دھوکہ؟ تِم ٲسۍ کتھِ کڑان واش سٲرسٕے۔ اہن حض ابا بکر، مدیٖنہٕ کٮ۪ن لوٗکن کیازِ لوٚگ؟ ووٚننس، دھوکہ اس لیے لگا، یہِ عنایت ہا چھِ تمہِ غارِ ثورٕچ۔ ییٚلہِ نبی سٕنٛدِ زانوِ مُبارک ٲسۍ، ییٚلہِ حضرت ابا بکر صدیق سٕنٛدِ زانوِ مُبارک ٲسۍ، نبی سُنٛد والضحیٰ روے اوس، یہِ اوس حضرت ابا بکر صدیق سٕنٛدٮ۪ن زانوِ مُبارکن پٮ۪ٹھ۔ حضرت ابا بکر فرماوان، نبی اوس مےٚ وٕچھان تہٕ بہٕ اوسُس نبیَس وٕچھان۔ مسلسل تین دن تین راتیں گزر گئی۔ نبی اوس مےٚ وٕچھان تہٕ بہٕ اوسُس، نہ بڑِ بڑِ، نبی اوس مےٚ وٕچھان تہٕ بہٕ اوسُس۔ نبی سٕنٛدِ شکلہِ مُبارکُک عکسِ مُبارک اوس میٲنِس رویس منٛز تٔرِتھ گوٚمُت۔ بہٕ اوسُس ہو بہو باسان نبی سٕنٛزے شکلہِ۔ اوے ہو لوٚگ دھوکہٕ مدیٖنہٕ کٮ۪ن لوٗکن۔ نبی چھا ہُہ کِنہٕ نبی چھُ؟ مرحبا، نبی چھا ہُہ کِنہٕ نبی چھُ یہِ؟ توجہ۔ قرآن گواہ، ییٚلہِ حضرت یوشع بن نون تِم گاڈٕ تُجہِ سۭتۍ، تِمو تُجہِ وۄٹھ تہٕ کتھ کوکُن گٔیہِ؟ اچھا یوشع، مےٚ وَن تہٕ سُہ جاے چھےٚ یاد، یَتھ جایہِ گاڈٕ زِندٕ گٔے؟ اہن حظ، حضرت موسیٰ، مےٚ حظ چھِ یاد۔ ووٚنُس، تٔتھۍ جایہِ میلہِ میون مُدعا تہٕ مقصد، ییٚمہِ خٲطرٕ بہٕ سوزنہٕ ذاتِ ذوالجلال حضرتِ۔ العلماء ثلاثون۔ اکھ گٔے سُہ جماعتھا یُس ظٲہِر چھِ زانان، بیٛاکھ گٔے سُہ جماعتھا یُس بٲطِن چھِ زانان، بیٛاکھ گٔے سُہ جماعتھا یُس ظٲہِر تہِ زانان تہٕ، مرحبا، یُس ظٲہِر تہِ زانان۔ ہا وقتہٕ کہِ نادانا، ہا جوانا، وٕنکیٚنس گمراہ چھُکھ گوٚمُت۔ یِمن ولی کاملن ہٕنٛدٮ۪ن دربارن منٛز چھُکھ دھوکہٕ کھٮ۪وان۔ یہ مر کر مٹی میں مل چکے ہیں، العیاذ باللہ۔ نہیں، نہیں، یِم دھوکہٕ ٲسۍ تمہِ ساتن تہِ، مگر تِمن اوس پانسٕے دھوکہٕ لگان۔ ڈِفٮ۪نس چھُس دِوان تہٕ تاکہِ تۄہہِ یہِ کتھ سمجھس منٛز۔ تمہِ ساتن تہِ ٲسۍ، ییٚمہِ ساتن حضرت سلطان العارفین ٲسۍ، تمہِ ساتن تہِ ٲسۍ یِمے شر پسند جوان۔ یِمو ووٚن، معاذ اللہ، آز کرو نہٕ أسۍ یہِ پننِس پانس ولی ونن وول، معاذ اللہ، معاذ اللہ، کھارِ ذلیل یتھ شہرِ سرینگرس منٛز۔ أتی کٔرٕکھ اکھ خاتوٗنا تیار، ووٚنُس، أسۍ دِموے ژےٚ ییٖتیٛاہ دیار۔ کیٛاہ دِموے؟ ییٖتیٛاہ؟ کتھ سمجھزیو بہٕ کیٛاہ ونہٕ؟ أسۍ دِموے ژےٚ ییٖتیٛاہ۔ اَن مےٚ کیٛاہ چھُ کرُن؟ ووٚنُس، بس، ژےٚ چھے اکھ کٲم اکھ کرٕنۍ۔ کیٛاہ؟ ووٚنُس، ژےٚ چھُے یُس نیٚچوٗ چھُے، أمِس چھُے بناوُن نقلی موت۔ تاکہِ یہِ سلطان العارفین پننِس پانس ونناون وول، أمِس اتھِ پرناوناوُکھ کیٛاہ؟ أسۍ ونوس، ہے، ژٕ پننِس پانس پیٖرا چھُکھ ونان، ؤلیا چھُکھ ونان، ژےٚ نَے یہِ چھے نہٕ پتہ بہٕ چھُسا زِندس پران جنازٕ کِنہٕ؟ بہٕ چھُس تِمن جوانن ونان، ہا جوانا، کیازِ چھُکھ یِم 10 رۄپیُن پامپلیٹ پٔرِتھ گمراہ گوٚمُت؟ پانہٕ چھُکھ گوٚمتُے، لوٗکن تہِ چھُکھ کران، بُزرگن تہِ چھُکھ کران۔ قسم سے یہ دھوکہ ہے۔ أمۍ درٛوے سیٲہی ورٲے چھُے نہٕ حٲصِل کِہیٖنۍ۔ متا کرتکھ یِم جوان گمراہ، متا کرتکھ وقتٕکۍ بُزرگ گمراہ۔ ہا وقتٕکۍ جوانا، یِم دیار دِنہٕ وٲلۍ ٲسۍ تَمہِ ساتن تہِ، یِم رۄپیہِ خرچاون وٲلۍ ٲسۍ تَمہِ ساتن تہِ، مگر آخر خالی ہاتھ لوٹنا پڑا۔ آخر موت ہو گئی تو بے ایمانی کی موت ہو گئی۔ ہا وقتٕکۍ جوانا، ہا وقتٕکۍ بُزرگا، سون عقیدہ یُس اسلافو اسہِ دیُتمُت اوس، یُس بُزرگانِ دیٖنو اسہِ دیُتمُت اوس، اسہِ ترٛوو سُہ یک طرف۔ ہم نے دین کو چھوڑ دیا، ہم نے اپنے اعتقاد کو چھوڑ دیا۔ تو نصیب میں کیا ملا ہمیں؟ روئی سیاہی، گمراہی، بدبختی۔ سٲنۍ جوان تباہی ہٕنٛدِس دہانس منٛز، سٲنۍ جوان بربادی ہٕنٛدِس دہانس منٛز۔ مگر کاش، یہِ تہِ فرمو رسول تاجدارو، اتھ منٛز چھُنہٕ تِہُنٛد خطا تہِ، یہِ چھُ آز برونٛہہ 1450 ؤری بوومُت تِمو سورُے کیٛاہ گژھِ ٲخر زمانس منٛز۔ فرمووُکھ، ایٖمانس پٮ۪ٹھ آسہِ یوٗتاہ دُشوار روزُن۔ أتی کوٚڑُکھ پنُن دستِ مُبارک نٮ۪بر، فرمووُکھ، یتھ اتھس منٛز اگر نارٕ تیٚنٛگُل تھاوو، یہِ زرویا کانٛہہ؟ فرمووُکھ، یِتھے کٔنۍ آسہِ ایٖمانس پٮ۪ٹھ دُشوار روزُن۔ صُبحٲے آسہِ آسان مومِن، شامس آسہِ آسان کٲفِر۔ شامس آسہِ آسان کٲفِر، صُبحٲے آسہِ آسان مُسلمان۔ یعنی اپنے ایمان کو بچانا بہت ہی مشکل ہوگا آخر زمانے میں۔ اس لیے وقتٕکۍ جوانا، پننِس اعتقادس کر رٲچھ، پننِس مشنس کر رٲچھ۔ خبر پگاہ پرنیا فاتحہ۔ بہٕ چھُس شہرِ سرینگرس منٛز آسان، تُہۍ ٲسِو لگ بگ مےٚ زانان، أڑۍ چھِ واریاہ یِم آسان تَمہِ ساتہٕ واریاہ لۄکٕٹۍ، ییٚمہِ ساتہٕ بہٕ ییٚتہِ اِمامت اوسُس کران۔ سٲری چھِو زانان؟ مگر ہم حال دیکھ رہے ہیں، کیا ہو رہا ہے۔ سانہِ کٔشیٖرِ کیٛاہ چھُ گوٚمُت؟ یہِ کتھ بربٲدی ہٕنٛدِس دہانس منٛز چھِ ژامٕژ۔ اکہِ طرفہٕ ڈرگس، اکہِ طرفہٕ سٲنِس معاشرس منٛز سُہ بربٲدی۔ یہِ اوس سٲنِس جسمس سۭتۍ کھلواڑ، مگر وۄنۍ چھِ یِوان سٲنِس ایٖمانس سۭتۍ تیُتھ بوٚڑ بار کھلواڑ کرنہٕ۔ اگر نہٕ پننِس پانس رٲچھ کرنکھ، اگر نہٕ پنُن ایمان بچاوکھ، ملک الموت چھِ اکہِ طرفہٕ پراران آسان، شیطان چھِ بیٚکہِ طرفہٕ آسان پراران، أمِس کر کڑِہُس زُو، بہٕ نِمس ایمان کھینچِتھ۔ الغرض، منٹ 5 نِمہٕ بہٕ۔ بہٕ اوسُس عرض کران، حضرت سلطان العارفینس نِش آیہِ خاتوٗن، أمۍ سوو پنُن یہِ نیٚچوٗ، ووٚنُس، "ژٕ بناو 5 منٹن ہٕنٛدِ خٲطرٕ کیٛاہ؟ مردٕ، تاکہِ بہٕ ونہٕ سلطان العارفینس، پرناو حض ژٕ جنازٕچ نماز۔" سفید پلونس منٛز وولُن، توبوٗد اتھ منٛز بوٚرُن تہٕ أکِس عیٖدگاہس منٛز، شہرِ سرینگرس منٛز تھووُن برونٛہہ کنہِ، لُکھ کثیر تعداد چھِ جمع۔ اعلان آو کرنہٕ، ہُمن چھِنہ بٔڑ شیطٲنیت دِلس منٛز۔ حضرت سلطان العارفین سٕنٛدِس دربارس منٛز، "حضرت، مےٚ حض اوس اکُے نیٚچوٗ، أمۍ سُنٛد جنازٕ پٔرِو نہٕ حض۔" یورٕ ووٚتھُس پیٖر، ووٚننس، "نہ، یہِ چھَنہٕ میٲنۍ کٲم، یہِ گٔے مُفتیٖن تہٕ عٲلمن ہٕنٛز کٲم۔" "نہ حض حضرت، وۄنۍ مہٕ کٔرِو دِل تنگ کہِ تُہی گٔژھِو پرٕنۍ۔" سلطان العارفین چھِنہٕ ہورٕ مانان، یہِ خاتوٗن چھَنہٕ یورٕ مانان۔ ٲخٕر کٔرٕن مجبوٗر، ووٚننس، "اگر نہٕ حض جنازٕ پٔرِو، بہٕ کرتھ پگاہ کھڑا روزِ محشرس منٛز در دربارِ حضرتِ۔" ووٚننس، "اچھا پکھ، وۄنۍ ییٚلہِ ژٕ مجبوٗر چھکھ کران تہٕ پروس جنازٕ۔" جنازٕ چھِ تیار، صف بندی گئی۔ سلطان العارفین فرماوان، "گیا صف بندی؟" "اہن حض حضرت، گئے حض۔" ہم دیار دِنہٕ وٲلۍ أمِس خاتوٗن، تِم چھِنہ أنٛدرۍ کِنۍ خۄش گژھان، أسۍ کرون ذلیل معاذ اللہ سلطان العارفین۔ اہن حض سلطان العارفین، صف حض گئی۔ اچھا، ولی کُس چھُ أمِس میتہٕ سُنٛد؟ یہِ خاتوٗن حض چھِ۔ اَمہِ موج ییٚمِس پروا جنازٕ۔ اہن حض، پٔرِو حض۔ اہن حض، توجہ، کتھِ کُن تھٲیزیو توجہ۔ اہن حض، سلطان العارفین فرماوان أمِس بُڈٕ ماجہِ کُن، "اے موج، بیٚیہِ چھُسے ونان پروا جنازٕ۔" أمِس ما چھِ پَے یہِ کیٛاہ چھُ مےٚ ونان؟ ہے نہ حض سلطان العارفین، پٔرِو حض۔ سلطان العارفین فرماوان، "بُڈٕ موج، بیٚیہِ چھُسے ونان پروا جنازٕ۔" ترٛیٚیِمہِ لٹہِ لٔج شریعت ہیٚچھناونہِ وۄنۍ یہِ موج کس؟ سلطان العارفینس۔ ووٚننس، "تۄہہِ چھُو نہٕ حض پتہ، جنازٕ گاہس منٛز نہ حض گژھِ نہٕ زیادٕ پرارناوُن میت، یوٗتاہ پِلہِ تیوٗتاہ گژھِ جلدی کرُن۔" سلطان العارفین چھُس پرژھان، "آ، پوٚز چھکھ ونان، مگر بہٕ چھُسے توتہِ پرژھان پروا جنازٕ؟" "اہن حض پیٖر، پٔرِو جنازٕ۔" سلطان العارفین صفن کُن دِوان اشارٕ، ووٚنُن، "صف کٔرِو درست۔" اللہ اکبر۔ تکبیر گوٚو گۄڈٕنیُک شروع، ثنا گوٚو شروع۔ اللہ اکبر۔ درود تہِ گوٚو شروع، دعا تہِ گوٚو شروع۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ۔ ہم دیار دِنہٕ وٲلۍ آیہِ دوران دوران۔ ووٚننس، ہا پننِس پانس ولی کامل ونن والیا، ژےٚ نے چھے نہٕ دیدن ہٕنٛدۍ حالن ہٕنٛز پتہ۔ ژٕ چھُکھ لوٗکن یژھان پیٖر تھکناوان، ژٕ چھُکھ ونان پننِس پانس قطب الاقطاب۔ ووٚننس، کیٛاہ دٔلیٖل؟ ووٚننس، ژےٚ چھے نا پتہ، ژےٚ کس پوٚرُتھ جنازٕ؟ ووٚننس، کس پوٚرُم جنازٕ؟ ووٚننس، ژےٚ حض پوٚرُتھ زِندس جنازٕ۔ مرحبا، ژےٚ پوٚرُتھ؟ ووٚننس، نہ، نہ، یہِ ہیٚکہِ نہٕ بٔنِتھ کہِ مےٚ پوٚر زِندس جنازٕ۔ ووٚننس، قسمِ خدا، یُس قسم ابو جہل اوس ہاوان، یُس قسم عتبہ شیبہ اوس ہاوان نبیَس برونٛہہ کنہِ، مگر آج انہی کا ٹولہ حضرت پیر کے سامنے اسی رب کعبہ کا قسم کھا رہا ہے۔ ووٚننس، قسمِ خدا، ژےٚ نہ حض پوٚرُتھ نہٕ ممتِس جنازٕ کینٛہہ، بلکہ ژےٚ حض پوٚرُتھ زِندس جنازٕ۔ ووٚننس، ایسا تو ہو نہیں سکتا۔ ہم آیہِ دوران دوران، توبوٗدس تُلُکھ ڈکھنہٕ۔ ووٚننس، تَلہٕ سا وٕچھِو، مےٚ پوٚرا زِندس کِنہٕ مےٚ پوٚر؟ ییٚلہِ اتھ تُلُکھ تھوٚد، یہِ گوٚمُت انا للہ و انا الیہ راجعون۔ یہِ بُڈٕ موج آیہِ دوران دوران، کھۄرن تل پیٚیہِ سلطان العارفینس، ووٚننس، میانہِ پیٖرو، ژےٚ نہ حض پوٚرُتھ نہٕ ممتِس جنازٕ کینٛہہ، بلکہ ژےٚ حض پریاتھ زِندس جنازٕ۔ مےٚ دِن حض پنُن اولاد واپس۔ ووٚننس، بُڈٕ موج، ژھٕنیمے نا تاون، کٔژِ لٹہِ ووٚنمے پرواے جناز۔ کٔژِ لٹہِ ووٚنمے پرواے جناز، ژٕ لٔجِکھ مےٚ اورٕ شریعت ہیٚچھناونہِ۔ مجھے معلوم تھا، سب کچھ معلوم تھا۔ أتی فرمو سلطان العارفینن بیک زبان علی الاعلان، ووٚنُن، ہا وقت کیو جوانو، ہا وقت کیو انسانو، یہِ بیان اوس، یہِ اعلان اوس قیامت کِس دۄہس تام یِنہٕ وٲلِس کٲشرِس مُسلمانس خٲطرٕ۔ ووٚننس، یُس تہِ موٚمُت چیٖز کٲنٛسہِ ولی کٲمل سٕنٛدِس دربارس برونٛہہ کنہِ یِیہِ، سُہ چھُنہٕ موٚمُت روزان، بلکہِ یُس ناٹک کرِ زِندٕ، وہ زندہ نہیں رہتا ہے۔ اچھا، وۄنۍ کیٛاہ چھُ چون غرض؟ بہٕ حض لگے بلاے، بہٕ حض لگے بلاے، مےٚ دِن حض اولاد۔ زِندٕ کرٕنۍ کٲم کس ہٕنٛز؟ نہ بڑِ وَن، کھۄژان کیٛازِ چھُکھ؟ ژےٚ نے پگہٕے ہُم وننہِ، ہے، یہِ ہسا چھُکھ شرک کران، بدعت کران۔ نعوذ باللہ من ذالک، چھِ تِم بڑِ بڑِ آسان ونان تِم مایکن پٮ۪ٹھ، انا للہ و انا الیہ راجعون۔ تھدِ تھدِ آسان ونان۔ بے عقلن گمراہ کران۔ یہ سب قرآن ہے، قرآن گواہ ہے، قرآن اس کی تائید کر رہا ہے۔ تٔمِس نالایکس ما چھِ پتہ بہٕ کتھ چھُس یہِ انکار کران؟ وہ نص قرآنی کو انکار کر رہا ہے، احادیث نبویہ کو انکار کر رہا ہے۔ تٔمِس ییٚلہِ نہٕ قرآن سمجھٕے اوس آمُت، تٔمۍ ییٚلہِ نہٕ حدیث پٔرمٕتی ٲسۍ، سُہ کیٛاہ پرٛژھِ؟ سُہ کیٛاہ وَنہِ؟ سُہ کیٛاہ واز پَرِ؟ مگر سٲنۍ یِم بِچارٕ سیوٚد سادٕ بُزرگ جوان، یِمَن چھِ گژھان تَمہِ ساتہٕ صم بکم عمی فهم لا یرجعون۔ یِمَن نہٕ چھِ ہٮ۪کان بوٗلِتھ، یِمَن چھِ کٔلۍ تہِ بَنان، زٔرۍ تہِ بَنان۔ نہ، شاید چھِ یِہوٚے پوٚز وَنان، شاید چھِ یِہوٚے نوٚو دیٖن۔ آ وقتٕکۍ بُزرگا، میں نے اپنی آنکھوں سے دیکھا ہے، یِم 60 وٲرۍ، 70 وٲرۍ بُزرگ ٲسۍ مےٚ پتہٕ نماز تہِ پران، مگر لاسٹ میں آ کر گمراہ ہو گئے ہیں۔ تِمو ترٲو پنٕنۍ اسلافن ہٕنٛز وتھ۔ نہ حض مولوی صٲب، أسۍ حض ٲسۍ وُنیُک تام غلط۔ العیاذ باللہ۔ زِندٕ کرٕنۍ کٲم کس ہٕنٛز؟ نہ زور سے مارٕنۍ کٲم۔ دِتہٕ تیٚلہِ فتوا۔ دستگیر صٲبن تہِ کٔرنے مۄردٕ زِندٕ، یسُنٛد آز ورزِ مُبارک چھُ چلان۔ تٔمِس عیٖسٲیِس ووٚنُس، ژٕے وَن یَتھ قبرستانَس منٛز، اگر بہٕ کَرٕ پننہِ مرضی سۭتۍ، وَنہٕ خبر اَتھ أمِس سۭتۍ ما آسٮ۪س کنیکشن کینٛہہ۔ ژٕے وَن۔ ووٚنُس، پھلٲنۍ جایہِ چھِ ہو کیٛاہ قبر، یِہوٚے کَرُن زِندٕ۔ یورٕ چھِ پتہ کیٛاہ چھُس فرماوان حضرت غوث الاعظم؟ ووٚنُس، بوز گۄڈٕ وَنے، ییٚمِس گوٚو 100 ؤری ییٚمہِ دُنیا، یَتھ قبرِ کُن ژےٚ اِشارٕ کوٚرُتھ۔ کوتاہ؟ ووٚنُس، بیٛاکھ کَتھ بوز دوٚیِم۔ أمۍ سُنٛد مشغل اوس، أمۍ سٕنٛز کٲم ٲس دُنیاہَس منٛز سارنۍ وایِنۍ۔ وۄنۍ وَن، وۄنۍ چھُیا یِہوٚے زِندٕ دیُن کٔرِتھ؟ اہن حض۔ ووٚنُس، یِتھَے کٔنۍ کرنا زِندٕ کِنہٕ سارنۍ وایان وایان گژھِ کھسُن؟ یہ کون کہہ رہا ہے؟ کیٛازِ یہِ یی نہٕ ہیٚنٛزِ عقلہِ منٛز، کیٛازِ تِمن چھُ عقلہِ تاوَن ژھُنمُت اللہ تعالیٰ ہن۔ کرامت گٔے سُے یُس عقلہِ نٮ۪بر آسہِ، یتھ پٮ۪ٹھ انسان حسرت کھیٚیہِ، نہ، یہِ گژھِ نہٕ۔ معجزٕ تہٕ کرامت کیٛاہ گوٚو؟ معجزٕ ٲسۍ ہاوان نبی، کرامت چھِ ہاوان۔ یہِ فرمو، یہِ تہِ چھُ بخاری شریفُک حدیث، اتھ حدیثس کیٛاہ ونان؟ فرمون، العلماء امتی کانبیاء بنی اسرائیل۔ نبی فرماوان، یِم بنی اسرائیلٕکۍ پیغمبر ٲسۍ کران، تہِ آسن میانہِ امتٕکۍ ولی کران، علماء کران۔ اہن حض یا رسول اللہ، کیٛاہ آسن کران؟ فرمووُکھ، موسیٰ اوس بٮ۪مارِ لدن تراوان پنُن دستِ مبارک پٮ۪ٹھ، تِہنٛز بٮ۪مٲرۍ ٲس گژھان۔ حضرت عیسیٰ روح اللہ اوس مردن، العلماء امتی کانبیاء بنی اسرائیل۔ ووٚنُکھ، یہِ اوس معجزہ۔ وۄنۍ فرمووُکھ اشارٕ پننٮ۪ن امتین کُن۔ ووٚنُن، وۄنۍ ییٚلہِ میٲنۍ امتی کرن، وۄنۍ ییٚلہِ سلطان العارفین کرِ، وۄنۍ ییٚلہِ دستگیر صٲب کرِ، ہیٚنٛدِس کرنس پیوٚو ناو معجزہ، یِہنٛدِس کرنس پیوٚو ناو کرامت۔ کام ایک ہی ہے۔ کام ایک، نام الگ۔ معجزہ اور کرامت، کیونکہ یہ عقل سے باہر ہے۔ چٲنۍ عقل کتہِ رٹہِ یہِ کتھ؟ ژٕ چھُکھ ونان یہِ چھُ ڈرامہ، ژٕ چھُکھ ونان ہے یِم ہسا چھِ نٔوٕے کتھا ونان۔ وۄنۍ دِن مےٚ یہِ زِندٕ کٔرِتھ، وۄنۍ دِن مےٚ یہِ۔ ووٚنُس، کیٛاہ؟ سارن وایان وایان ہا؟ پننہِ پایہِ مُبارکہٕ کہِ جوٗتی مُبارکہٕ سۭتۍ دِژ ٹھوکر حضرت غوث الاعظمن اتھ قبرِ کُن۔ ووٚننس، قم بإذنی، بإذن اللہ نہٕ کینٛہہ۔ کیٛاہ ووٚننس؟ میانہِ حُکمہٕ سۭتۍ وۄتھ کھڑا۔ اگر بہٕ اذنیس تہٕ اذن اللہس کرٕ بہٕ تشریح، یہ بہت بڑا موضوع ہے۔ نی کیٛاہ گوٚو تہٕ نِللہ کیٛاہ گوٚو؟ دراصل ظٲہری معنی گوٚو میانہِ حُکمہٕ سۭتۍ، نِللہ گوٚو خۄداے سٕنٛدِ حُکمہٕ سۭتۍ۔ ییٚلہِ اتھ وٕچھو، یہِ نی کیٛاہ گوٚو، یہِ تہِ چھُ دراصل تی آسان۔ پروردگار فرمان، ییٚلہِ بندٕ مےٚ قریب چھُ گژھان، ییٚلہِ یہِ میون چھُ بنان، بہٕ چھُس بنان أمۍ سُنٛد ٲس۔ أمۍ سُنٛد ٲس چھُنہٕ أمۍ سُنٛد آسان کہِ رۄب فرمان، یہِ ٲس چھُ میون آسان۔ أمۍ سٕنٛدۍ اَتھٕ چھِنہٕ أمۍ سٕنٛدۍ آسان کینٛہہ، بلکہِ أمۍ سٕنٛدۍ اَتھٕ چھِ میٲنۍ اَتھٕ آسان۔ یہِ چھِ حدیث قدسی۔ حدیث قدسی گوٚو سُہ حدیث یُس فرمان آسہِ خۄداے سُنٛد، رٲوی آسٮ۪س جناب محمد۔ ووٚننس، قم بإذنی، وۄتھ میانہِ حُکمہٕ سۭتۍ تھوٚد۔ ہتہِ وہرِ ووٚتھ یہِ مرد اَمہِ قبرِ منٛز یِہوٚے۔ محبوب العالم أمِس کَمہِ کُن دِوان اِشارٕ؟ ووٚننس، ہے جوانا، وۄنۍ چھی محبوب العالم ونان، اوٚتُے اوسُے ڈام لوگمُت، وۄنۍ گوکھ ییٚمہِ دُنیا۔ دستِ مُبارک ترٛوونس أمۍ سٕنٛدِس اتھ بُتھِس پٮ۪ٹھ، دیُتنس سٲرسٕے وجوٗدس پھش، ووٚننس، وۄتھ وۄنۍ محبوب العالم سٕنٛدِ حُکمہٕ تھوٚد۔ یہِ میت گٔے بیٚیہِ توبوٗدٕ منٛز کھڑا ؤتھِتھ۔ چلو، شُکُر خۄدایَس کُن، بہٕ تہِ آس آز 20 وٕہٕرۍ یوکُن، مےٚ تہِ اوس نہٕ چکرٕے لگان یور۔ کیٛازِ؟ اللہ تعالیٰ دِیِن تُہُنٛد یور یُن، اَتھ تھٲیِن بٔڑ اِجابت، اَتھ تھٲیِن بٔڑ قبوٗلیت، تُہٕنٛدِس محبتس اَتھ کٔرِن زیادٕ زیادٕ ہُرٮ۪ر۔ رٔٹِو تہِ تہٕ مگر توجہ تھٲیِو یوکُن۔ أسۍ چھِنا پتہٕ سورُے أتھۍ کُنُے۔ صلى الله عليك يا رسول الله۔ نہ بڑِ بڑِ، صلى الله عليك يا رسول۔ یا نبی نعت چٲنۍ پران عاشق، لولہٕ سٕے مال چھی کران عاشق۔ اللہ۔ دوٗرِ رن چٲنی مےٚ زولُم جگر، چون دوٗرٮ۪ر چھُنہ زران عاشق۔ اللہ۔ عرض اوسُس کران، پروردگار کریم فرماوان قرآن مجیدس منٛز، ورفعنا لك ذكرك، اے محبوب، اسہِ کٔر چٲنۍ ذکر بلند۔ بہٕ چھُس ٹرٛوٗ بہ ٹرٛوٗ یِوان پننِس موضوعس پٮ۪ٹھ واپس، تاکہِ تۄہہِ یہِ کتھ سمجھِو، مےٚ کتہِ ترٛٲو کتھ تہٕ مےٚ کتہِ تُج کتھ۔ ورفعنا لك، اے محبوب، اسہِ کٔر چٲنۍ ذکر، بڑِ بڑِ، اسہِ کٔر چٲنۍ ذکر۔ گویا پروردگار عالمین اتھ آیہ کریمس منٛز پننٮ۪ن ٹاٹھٮ۪ن ہٕنٛز عظمت تہٕ شان تِتھ کٔنۍ بیان کران۔ ڈاکٹر تجمل صٲب ٲسۍ فرماوان، وُنہِ اَسہِ چھُنہٕ چنگال صٲب وُچھمُت۔ وُچھمُت چھا تۄہہِ منٛز کٲنٛسہِ؟ تُہۍ کِتھ کٔنۍ تیٚلہِ یوٗتاہ لول بران أمِس؟ تۄہہِ کیٛاہ پتہ أمۍ سٕنٛز زندگی کیٛاہ ٲس؟ نہ، تۄہہِ کیٛاہ ووٚن یہِ اوس ولی کٲمل؟ یہِ چھِ 5 منٹ کے لیے کتھ۔ ییٚتہِ نہٕ مٲلِس آسان 20 ؤری گٔمٕتۍ، تٔمِس نہٕ ماننہٕ خٲطرٕ تیار آسان کانٛہہ۔ بٕڈِببس آسان گوٚمُت یوٗت کالا، تٔمِس نہٕ مانن خٲطرٕ تیار آسان کانٛہہ۔ ونان گُمراہ اوس۔ چنگال صٲب زٲنِوُن نہٕ تُہۍ، محبوب العالم زٲنِوُن نہٕ تُہۍ، دستگیر صٲب زٲنِوُن نہٕ تُہۍ۔ تو اتنا عقیدہ، اتنا ادب احترام نہ چٲنِس دِلس منٛز کٔمۍ ترٛوو؟ یہِ ادبُک مقام چٲنِس دِلس منٛز کٔمۍ ترٛوو؟ ییٚتہِ نہٕ ژٕ پننِس مٲلِس ادب کران، پننِس بٕڈِببس ادب احترام کران، پننٮ۪ن اسلافن ادب تہٕ احترام کران۔ ہا وقتہٕ کہِ جوانا، ہا وقتہٕ کہِ بزرگا، مےٚ وَن تہٕ یِمن ساداتن، مےٚ وَن تہٕ یِمن ولی کٲملن، کمہِ شہرُک اوس، کمہِ گامُک اوس، کمہِ دیہاتُک اوس، کتیُک اوس، کوٚت آو؟ مگر ژٕ چھُکھ ییٚتہِ کھورچہِ سرزمیٖن منٛز أمِس لول بران، أمِس ماے بران، أمِس محبت بران۔ ہا وقتہٕ کہِ جوانا، بس یہی تمہارے لیے سوچنے کے لیے ایک نقطہ کافی ہے۔ کۭتہن آسہِ نہٕ پننٮ۪ن بٕڈِببن ہٕنٛز قبر تہِ پَیی، تٔمِس سٲنۍ بٕڈِبب سٕنٛز قبر کتہِ چھِ؟ کۭتیاہ آسان؟ مگر چنگال صٲبُن سارنٕے پتہ، سُہ چھُ کاکو پورچہِ سرزمیٖنہِ منٛز۔ ہر کوئی آ رہا ہے گاموں شہر۔